حضرت، بہٕ چھُس اطلاع دِوان سٲرسٕے عوام الناسَس، خاص کر یِم منسلک چھِ دربارِ شمس فقیٖر رحمتہ اللہ علیہ و پیٖر غلام محی الدین صٲب رحمتہ اللہ علیہ، یِم سۭتۍ وابستگی، یِمن محبت دِلس منٛز کھٔنِتھ چھُ شاہِ شمس صٲبُن، پیٖر محی الدین صٲبُن، یِمن حُبِ نبی آسہِ، حُبِ خدا آسہِ، تِم واتن اَتھ دۄہس پٮ۪ٹھ۔ یہِ آو مُقرر کرنہٕ اَپارِ یَپور، خاص کر سون سربراہ پیٖر مہراج الدین صٲب آسہِ شمس، فرزند پیٖر غلام محی الدین، فرزند اول پیٖر غلام محی الدین، یہِ حض یہِ دربارِ شمس فقیٖر سجادٕ نشیٖن۔ تہٕ حضرت، اَسہِ آو مشورٕ، پوٗرٕ مشورٕ کوٚر اَپارِ یَپور سارنٕے، یِم سٲنۍ بَچہٕ ہٮ۪تھ کوٚر مشورٕ، کینٛہہ پیٖر محی الدین صٲبٕنۍ مُریٖد، یِم خاص کر یَتھ منٛز مقبول صٲب شمسی چھُ، لطیف صٲب چھُ، فاروق احمد چھُ، بشیٖر احمد چھُ، محمد رمضان چھُ۔ تہٕ یہِ حض اَسہِ آو پوٗرٕ مشورٕ کوٚر یہِ حض پنٛنِس پیٖرِ کامِل پیٖر مہراج صٲبَس سۭتۍ، تہٕ یہِ دۄہ آو کرنہٕ مُقرر حضرت، یہِ 9 تہٕ 10 جوٗن حضرت، اَمہِ دۄہ آسہِ 19 ذی قعد تہٕ 20 ذی قعد آسہِ۔ تہٕ یہِ حض یہِ سون، تہٕ یہِ حض یہِ انگریزی آسہِ 9 تہٕ 10 جوٗن، تہٕ شرٛاوُن آسہِ 19 تہٕ 20۔ یہِ اوس شاہِ شمس صٲب پانَے بَناوان حضرت۔ ییٚلہِ شاہِ شمس اَتھ حالتَس منٛز ٲسۍ، پَتہٕ ییٚلہِ یِم اور وٲتۍ، در شہرِ کرٛیش پوٗر حضرت وٲتۍ، پَتہٕ بیٖٹھۍ کینٛہہ قلیٖل ٹایمَس، پَتہٕ لوگُکھ یِہوٚے دۄہ کَرُن۔ اَتی ٲسۍ خلہٕ پَتہٕ خلہٕ پھیران، سٲرسٕے ٲسۍ پھیران، اَتی ٲسۍ سارنٕے وَنان، "دِیِو رۄبہٕ سٕنٛدِ طرفہٕ کینٛہہ۔" اَتی ٲسۍ سٲری ترٛاوان، معاونت کَران، اَتی ٲسۍ سوٚمبراوان۔ یہِ حض یہِ برابر 12 رٮ۪تَن، پَتہٕ ٲسۍ بٔہمہِ رٮ۪تہٕ یِہوٚے دۄہ بَناوان پانہٕ شاہِ شمس صٲب رحمتہ اللہ علیہ۔ تہٕ یہِ حض یہِ پَتہٕ ٲسۍ سارنٕے وَنان، "ؤلِو، کھیٚیِو چیٚیِو۔" بیٚیہِ ٲسۍ تَمہِ وقتہٕ یِم ٲسۍ اللہ تعالیٰ ہَن نیک کٔرمٕتۍ، تِہُنٛد کلام ٲسۍ بوزان، تہٕ أتی ٲسۍ اللہ تعالیٰ ہَس کُن سربہِ سجوٗد روزان، اللہ تعالیٰ ہٕچ بارگاہہِ منٛز دُعا گاہ، "اے رۄبا، سانٮ۪ن سختیَن کر سہل، ییٚمہِ قحط تہٕ وبا نِش نجات۔" سُے دۄہ چھُ وٕنکیٚنَس، ٲسۍ پیٖر محی الدین صٲب علیہ رحمہ، تِم تہِ ٲسۍ بَناوان یی، پیٖر مُبارک صٲب تہِ ٲسۍ بَناوان۔ أسۍ چھِ تِہِنٛدۍ فرزند حضرت پیٖر مہراج الدین صٲب، پیٖر محمد الطاف، بیٚیہِ چھِ یہِ حض یہِ خاص کر سٲنۍ بٮ۪نتھٕر لالہٕ، بابتھٕر لالہٕ، یہِ حض یہِ تِم تہِ چھِ بَناوان، یَتھ منٛز یہِ حض یہِ سید سراج الدین صٲب چھُ، یہِ حض گُلزار صٲب چھُ، شوکت صٲب چھُ، یِم سٲنۍ بَچہٕ عازمہِ صٲب، مٲزِم صٲب، محمد سعید، تہٕ یہِ حض یہِ، یِم چھِ اَتھ لَلہٕ کھُلہٕ کَران، یِم تہِ واتناوَن اَسہِ پَتہٕ پایہِ تکمیٖلَس رۄبہٕ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين ثم آمين يا رب العالمين. السلام عليكم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. شیرِ جبار، وۄڈِ چھَس کُلاتَے ہلہِ ذوالفقار۔ دم دم چھُس وزان نالے حیدر، أسۍ کرو دیٖدارِ آ سرور۔ حضرت فاطمس زٕ امام دوٗر، روین تِہنٛدٮ۪ن کوتاہ چھُ نوٗر۔ وادوس کربلا گوٚو برابر، أسۍ کرو دیٖدارِ آ سرور۔ دۄہ کہِ وۄتھیو ہُے تہٕ ماتم، گوٚٹ گژھِ آسمان اُمتس غم۔ ہاران خوٗنہِ باران گوہر، أسۍ کرو دیٖدارِ آ سرور۔ دُنیا دارس دُنیا دٲری، ییٚتہِ چھُس ڈگہٕ ڈگہٕ تتہِ خٲلی۔ نا غریٖبو غریٖبی ہیٚژا برسر، أسۍ کرو دیٖدارِ آ سرور۔ 1,24,000 پیغمبر، پیٖر میانہِ رحمتٕچ نظرا کر۔ تاوُن شمس فقیٖرن قصے مختصر، أسۍ کرو دیٖدارِ آ سرور۔ ووٚن أمۍ شمس ببن قصے مختصر، أسۍ کرو دیٖدارِ آ سرور۔ صدق اللہ تعالیٰ العظیم۔ حضرت، بہٕ چھُس اطلاع دِوان سٲرسٕے عوام الناسَس، خاص کر یِم مُنسلِک چھِ دربارِ شمس فقیٖر رحمتہ اللہ علیہ و پیٖر غلام محی الدیٖن صٲب رحمتہ اللہ علیہ، یِم سۭتۍ وابستگی، یِمن محبت دِلس منٛز کھٔنِتھ چھُ شاہِ شمس صٲبُن، پیٖر محی الدیٖن صٲبُن، یِمن حُبِ نبی آسہِ، حُبِ خدا آسہِ، تِم واتن اَتھ دۄہس پٮ۪ٹھ۔ یہِ آو مُقرر کرنہٕ اَپارِ یَپور، خاص کر سون سربراہ پیٖر مہراج الدیٖن صٲب آسہِ شمس، فرزندِ پیٖر غلام محی الدیٖن، فرزندِ اول پیٖر غلام محی الدیٖن، یہِ حض یہِ دربارِ شمس فقیٖر سجادٕ نشیٖن۔ تہٕ حضرت، اَسہِ آو مشورٕ، پوٗرٕ مشورٕ کوٚر اَپارِ یَپور سارنٕے، یِم سٲنۍ بَچہٕ ہٮ۪تھ کوٚر مشورٕ، کینٛہہ پیٖر محی الدیٖن صٲبٕنۍ مُریٖد، یِم خاص کر یَتھ منٛز مقبوٗل صٲب شمسی چھُ، لطیٖف صٲب چھُ، فاروق احمد چھُ، بشیٖر احمد چھُ، محمد رمضان چھُ۔ تہٕ یہِ حض اَسہِ آو پوٗرٕ مشورٕ کوٚر یہِ حض پنٛنِس پیٖرِ کٲمِل پیٖر مہراج صٲبَس سۭتۍ، تہٕ یہِ دۄہ آو کرنہٕ مُقرر حضرت، یہِ 9 تہٕ 10 جوٗن حضرت، اَمہِ دۄہ آسہِ 19ہِم یہِ حض یہِ ذی الحج، تہٕ یہِ حض چھِ 19 ذی قعد تہٕ 20 ذی قعد آسہِ۔ تہٕ یہِ حض یہِ سون، تہٕ یہِ حض یہِ انگریزی آسہِ 9 تہٕ 10 جوٗن، تہٕ شرٛاوُن آسہِ 19 تہٕ 20۔ یہِ اوس شاہِ شمس صٲب پانے بناوان حضرت۔ ییٚلہِ شاہِ شمس اَتھ حالتس منٛز ٲسۍ، پتہٕ ییٚلہِ یِم اور وٲتۍ، شہرِ کرٛیش پوٗر حضرت وٲتۍ، پتہٕ بیٖٹھۍ کینٛہہ قلیٖل ٹایمس، پتہٕ لوگُکھ یِہوٚے دۄہ کرُن۔ اَتی ٲسۍ خرٕ پتہٕ خرٕ پھیران، سٲرسٕے ٲسۍ پھیران، اَتی ٲسۍ سارنٕے وَنان، "دِیِو رۄبہٕ سٕنٛدِ طرفہٕ کینٛہہ۔" اَتی ٲسۍ سٲری ترٛاوان، معاونت کران، اَتی ٲسۍ سوٚمبراوان، یہِ حض یہِ برابر 12 11 رٮ۪تن۔ پتہٕ ٲسۍ بٔہمہِ رٮ۪تہٕ یِہوٚے دۄہ بناوان پانہٕ شاہِ شمس صٲب رحمتہ اللہ علیہ۔ تہٕ یہِ حض یہِ پتہٕ ٲسۍ سارنٕے وَنان، "ؤلِو، کھیٚیِو چیٚیِو۔" بیٚیہِ ٲسۍ تَمہِ وقتہٕ یِم ٲسۍ اللہ تعالیٰ نیک کٔرمٕتۍ، تِہُنٛد کلام ٲسۍ بوزان، تہٕ أتی ٲسۍ اللہ تعالیٰ ہَس کُن سربہِ سجوٗد روزان، اللہ تعالیٰ ہٕچ بارگاہہِ منٛز دُعا، "اے رۄبا، سانٮ۪ن سختین کر سہل، ییٚمہِ قحط تہٕ وبا نِش نجات۔" سُے دۄہ چھُ وٕنکیٚنَس، ٲسۍ پیٖر محی الدیٖن صٲب علیہ رحمہ، تِم تہِ ٲسۍ بناوان یی، پیٖر مُبارک صٲب تہِ ٲسۍ بناوان۔ أسۍ چھِ تِہِنٛدۍ فرزند حضرت پیٖر مہراج الدیٖن صٲب، پیٖر محمد الطاف، بیٚیہِ چھِ یہِ حض یہِ خاص کر سٲنۍ بٮ۪نتھٕر لالہٕ، بابتھٕر لالہٕ، یہِ حض یہِ تِم تہِ چھِ بناوان، یَتھ منٛز یہِ حض یہِ سید سراج الدیٖن صٲب چھُ، یہِ حض گُلزار صٲب چھُ، شوکت صٲب چھُ، یِم سٲنۍ بَچہٕ عازمہِ صٲب، مٲزمہِ صٲب، محمد سعید، تہٕ یہِ حض یہِ، یِم چھِ اَتھ لَلہٕ کھُلہٕ کران، یِم تہِ واتناوَن اَسہِ پَتہٕ پایہِ تکمیٖلَس رۄبہٕ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين ثم آمين يا رب العالمين. السلام عليكم.